यमो कोर याद अल्लाह सपन आजाद वसी तमो हेत पान दाद आन फरहाद वसी अल्लाह ताला सिंद पाक तो मुकद्दस नाव सत शुरू यमिस न का मेहरबान सारी हमद सना हमिस अजमत वलिस शान वलिस सनिस रबस कुनत आन गिनत दरूद सलाम बहुजूर सरवर कायनात मोहम्मद मुस्तफ़ा सल्लल्लाहु अलैहि वसल्लम हंदिस अजीम तो मुकद्दस रूहस पे यासीन चैनल अंदर तह नाजरीन हुंद इस्तकबाल पन्न रफीकन शफीकन हमदर्दन हुंद पन्न बायन हुंद नाजरीन मीर सज तुज मे लाइन यह कलाम मीर तो अथ पे कर बह कत वनकन पन्न नाजरीन सन्न हमसफरन सत अल्लाह ताला सद बारगाह मज गो सर्व सजूद तमिस करो ज़ारफार यूत सह यल त्रायत पेचस तीज सान हेक बह अत वनित कि मीर क्या समझावन हेडलाइन मीर सज कि यमो कोर याद अल्लाह सपन आजाद विस्वी तमो हेत पान दाद आन फरहाद विस्वी यानी मीर समझावन यमो हसा अल्लाह ताला सुन याद कोर गई दुनिया बेजार यानी नेगेटिव सोचस दुनिया मे वारिया लट अफसोमुत ये पे दुनिया नेगेटिव सोचस वनान बाकी ये लसन बसन यह अल्लाह ताला सुंद दितमुत तोहफो हसीन गिफ्ट गुलशन खुदाई जुल जलालन सान खतर बनोमुत नेगेटिव सोचस वन दुनिया अमे नेगेटिव सोच नश कोरुक नजात हासिल कम सत अल्लाह ताला सुंद याद सत यानी अल्लाह ताला सुंद जिक्र सत तमिस लोल बरन सत तमिस मोहब्बत बरन सत यानी जन ताजदार दो आलम सल्लल्लाहु अलैहि वसल्लम हदीस कि अल्लाह ताला सुंद जिक्र कर अल्लाह पाक तम सज फिक्र करान हसा अल्लाह ताला सज जिक्र सन त्रयत अल्लाह पाक तम सज फिक्र सन त्रयत यम सज फिक्र अल्लाह पाक त्रयत सन तमिस कुस हादसा गसन सह नारबुज गसन आबुज गसन बदल क्या गसन कत वादी मज हलाक गसन अल्लाह पाक तमिस बूझ पुरसान तुरन कह यानी यमो अल्लाह ताला सुंद याद कोर तम सज जिक्र कर तम सज फिक्र कर गौर फिक्र कोर सपन आजाद वैसे तम गए आज़ाद दुनिया के हर कुछ झंझट नश कम नश गए आज़ाद नेगेटिव सोच नश नफरत नश हसद नश रियाकारी नश तकबर नश गुमंडी नश तम फल गुलाबिक पे तम फलित यम ते अल्लाह ताला पज दिल याद कर यम ते अमिस अजीम शहनशाहस मोहब्बत कर यम प्रेफरेंस दिवन सारी खुद ज्यादा अहंदिस मोहब्बत सरस पे थवन अम सुंद मोहब्बत पे अहंदिस मखलूक सत मोहब्बत कर तिकाज सह पे अम सुंद फरमान इन्नल्लाह युहिब्बुल मुहसिनीन तुम करो अकिस पे एहसान बह कर तुह पे एहसान बह थो तुम पन दोस बह कर तुह सत मोहब्बत कम सत मगर गोड़ अल्लाह ताला सस रंगस मज पन पान रंगुन यानी गोड़ अनवर खुदाई जुल जलाल सस मोहब्बत तिकाज यह कुनर बस ये चैनल पे कुनर वन कुल मन अलैहा फान वयबका वजहु रब्बिका जुल जलाल वल इकराम सोरे क्या कर फना बस रोज तुहदिस खुदाई सज बाबरकत जात यस तो रोज अगर सोरे क्या फान गसन वोली कुरान अजीम आयत तेल क्या थवो बदल चीजन हूँ मोहब्बत या तिस अनवर क्या दिमो बदल कुछ चीजस यह जन अमिस अजमत वलिस अजीम शहनशाह शुबे अजे जिक्र सत अजे फिक्र सत अमिस पुख्त ईमान अनित मीर वन दपन यमो कोर याद अल्लाह यमो हसा याद कोर यह याद कर क्या गो अगर अत बह वजाहत कर मे ग 4 घंटन हूँ वीडियो बी अंदी मे तनित यह याद कर क्या गो जाय नमाज पे बिहत अल्लाह अल्लाह कर सुभान अल्लाह अल्हम्दुलिल्लाह कर यह ठीक तरीक असल वारिया असल तरीक मगर अम खुद थोद तरीक मार्केटस मज यह याद थवन यानी हाँ तुह तगह बोजन मे तग वन यानी अम खुद थोद तरीक पन किरदार बदलावन हर कुन लम्हस मज हर कुन शहस मज यह जान कि मे पन रोब वुचन बस नजरन मज बस मे ति वुचन यह मे पानस पाई असली याद कर गो सू यानी सह हे पे रुश्वत खोर कह सह हे अबजोर कह सह हे बेईमान कह सह हे धोखबाज कह सह वन लोड़ पे तार सह सर्फ सह वन सह कत क्या ये तमिस पानस फायदे यी बीस नुकसान ग असली याद खुदाई जुल जलाल कर गो सू पन किरदार बदलावन पन सोच बदलावन अहंद मुकद्दस जिक्र सत अहंद मुकद्दस अल्लाह पाक तो मुकद्दस नाव
अमि नावुक विरद कर अमि कलिमा मुअज्जम विरद कर ला इलाहा इल्लल्लाह अफजल जिक्र अमुक विरद कर पन दिल पाक कर सपन आजाद वेसवी तम गई पता आजाद। जन अल्लाह पाक वन कि आपको लौट कर मेरे ही पास आना है मगर कम गसन तमिस नश जु जगह सानि खतर खुदाई जुल जलाल चुनिमित या आला अलियुन न वमा अदराका मा सिज्जीन अल्लाह पाक रचन तम नश सिज्जीन नश या तो गस आला अलियुनस अंदर नत गस कदस अंदर सिज्जीन कदस वन यह कमन वन अल्लाह जुल जलाल कि आपको लौट कर मेरे ही पास आना है कुछ गस अमिस नश ये पे बदल साइड गसन सह फिलहाल ये वन क्या कुसा क्या दलील फिलहाल यहाँ वनो कि अल्लाह ताला सद याद समिस लोल भरन अम जिक्र कर इंसान आजाद गसन कम नश याजीना अमनु कू अनफुसिकुम इला अहलिही नारा बचाओ पनुन पान तो पनुन अहल वयाल नार नश तमें नार नश इंसान आजाद गसन मगर तथ वाहिद सिर्फ अल्लाह ताला सद मोहब्बत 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 अंद सी रंगस मज पन पान रंगुन सिबगतुल्लाहि वमन अहसन मिनल्लाहि सिबगा युथ कह रंगा यथ कायनातस के तमाम आलमन मज ये कैसा पौध ओमुत कर जर जरात जमीनो आसमान गैलेक्सी स्टार विटार समंदर पहाड़ वहाड़ तुथ रंग कुन युथ अंदिस मोहब्बत रंग जुल जलाल जुल जलाली अम सुंद आसन मगर ए मानो यारो मानो रफीको सह पच हुंद आलम नत क्या नत नबर सोरे आलम वन खुदा शका इनकार सह कुछ दपन हे खुदा न मगर कत पत मा बेईमानी ये सारी खुद ज्यादा जोर मजहब हिंदुस्तान पाकिस्तान माफी दीजिए वनस अगर मैं गलत गो मगर सारी खुद बेईमान मुल्क नमज मंदस गसन इंसानस ये हाल वचित ये बेईमानी वचित ये वन फिलहाल यहाँ डिक्लेयर तुह दोस्तन तह पता कि ज्यादा माइकन हुंद इस्तेमाल हिंदुस्तान मज गसन चाहे मस्जिद आस्तन चाहे मंदिर आस्तन चाहे गुरुद्वार आस्तन चाहे बी क्या आस्तन मजहब किस नावस पे मगर सारी खुद ज्यादा बेईमानी नमन दोन मुल्कन मज पूरे वर्ल्डस वह मा गो सह अल्लाह पाक याद कर सह मा गो खुदाई मान इस खुदाई मान सह पे बेईमान आसन सह अब्जर्व वन सह दोख वन तम जबान हिज कथ कनि पे त्रावी लकीर रुख रुख मिटन तो अम सुंद वन मिटन यी वन पे अमिस तथ नफा नुकसान यम तन दिल सत याद कोर्मुत पन जुल जलाल यह मोनमुत यह मोन मालिक यह मोन खालिक यह पैदा कर वोल यह पाक तो मुनज़्ज़ह कुल हुवल्लाहु अहद अल्लाहु समद लम यलिद वलम यूलद वलम यकुल लहु कुफुवन अहद न जाव कस न जास का न चुस का हमसर न कस मशूर कर समद बेनियाज अगर बेनियाज शरह करो तो क्या गो दुनिया गई दरहम बरहम अगर अत अंदर बेनियाज क्या गो यह क्या सोन महबूब वन बहुत बेनियाज तो बहरहाल बह वनकन तुह पन्न रफीकन तो शफीकन सत कर मीर सज लाइन तुझ मे अख लाइन कि यमो कोर अल्लाह याद यमो यह हर कुन रंगस मज हर कुन कदमस मज करवट तो नीक थोद तो वथ पत्थर तो बीठ नबर द्राय अंदर जाय तो दोपुक यह वुचन यह मोनुक हाजिर नजर पानस तम सपन आजाद वसी तह गस अल्लाह ताला सुन मोमिनस प्रिसुन दपन गस आजादी कत वन ये अल्लाह ताला सुन मोमिन तमिस तिथ कुशादगी कलबस न कह खौफ न कह डर इन औलिया ला खौफुन अलैहिम वला हुम यहज़नून बराबर कुरान आयत तस्दीक तिमन डर वार कह डर नश आजाद गमित सह अल्लाह ताला सद मोहब्बतन तिमन गिफ्ट दितमुत सही कुरान अजीम तस्दीक बिल्कुल तिमन नसा खोफ कह अल्लाह ताला सदिस मोमिनस गस प्रिसुन कि आजादी कत चीज़ नाव यह क्या मीर लेखन सपन आजाद विसवी यह क्या वन कम नश गई तम आजाद पीर कामिल हजरत मौलाना जलालुद्दीन रूमी रहमतुल्लाहि अलैह हकायत समझावन दपन यह
گگُر سمندر بٔٹھِس پٮ۪ٹھ اَتہِ آیہِ مٲن کھٔسِتھ یِمن گوٚو پانہٕ ؤنۍ دوستان گوٚو محبتس منٛز تبدیٖل گگرن ووٚن مٲنِتھ دوٚپنس ژٕ چھکھ سمندرس منٛز گژھُن مےٚ چھُ چون پھیران بہٕ چھُس آسان ییٚتہِ بٔٹھِس پٮ۪ٹھ ارسر کران یہِ زن أکِس عاشقس محبوٗبس ورٲے گژھان چھُ کانٛہہ ترکیٖبا کرو یُتھ ژٕ بہٕ بس اِشار کران ژٕ آسٮ۪کھ یِوان مٲنِتھ دوٚپُس کیٛاہ کرو گگُر ووٚتھُس دوٚپنس پن گنٛڈو ژٕ تھاو زنٛگہِ پن گٔنڈِتھ بہٕ تہِ تھاو زنٛگہِ پن گٔنڈِتھ بہٕ آسے پنس دڑٕ کران جلال صٲب چھِ لیکھان رحمتہ اللہ علیہ دوٚپُن مٲنِتھ کوٚر غلط یہِ ٲس سمندری جانور أمِس اوس نہٕ گگُر سُنٛد مانُن کینٛہہ یہِ ہسا آیہِ جذباتن منٛز تہٕ گوٚنڈُکھ پن یژ کالا گوٚو گگُر چھُ اِشارٕ کران پانس مٲن چھِ یِوان یِم چھِ مُلاقاتہ کران یِتھ کٔنۍ عاشق تہٕ معشوق سمکھان چھِ یِتھٕے کٲٹھۍ اکہِ دۄہ ہسا آو گگرس نفژن اوٚنُس جیڈٕ یہِ درٛاو نٮ۪بر ریٖزِق ژھانڈنہِ مکٲے کٕنٕک توٚمُل کینٛہہ یہِ چھُ أتھۍ تلاشس منٛز پیٹھۍ آو کاو تہٕ أمۍ دِژ أمِس ژھٹھ جلال صٲب چھُ لیکھان ییٚلہِ ہسا کاوَن ہواہس منٛز پرواز کوٚر پن گوٚو کھِچن کیٛازِ پانہٕ اوس نہ مٲنی زنٛگہِ گٔنڈِتھ مٲن گٔے اَلیُہُنٛد گۄڈٕ ہسا گوٚو مٲنی موت اتھ گوٚو گگرس پتہٕ گگُر کھیوٚو پتہٕ کاوَن اتہِ چھُ جلال صٲب بِذٲتی سمجھاوان دپان ژٕ کیٛازِ چھُکھ تمہِ مُقدس ذاتہٕ ورٲے کُنہِ چیٖزس سۭتۍ پنُن پان گنڈان تی گوٚو سپٕنۍ آزاد ویسی تِمن چھُنہٕ کٕہٕنۍ پان آسان گٔنڈِتھ اتھ پٮ۪ٹھ چھِ یہِ نوزُک کتھ یہِ ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ کینٛہہ تِکیٛازِ ناراضگی گژھِ برونٛٹھ بہٕ ونہٕ ہا ہمساے کیٛاہ گوٚو بہٕ دپہٕ ہا نوٗر دیٖن صٲبن کیٛاہ دوٚپ پر تہٕ پان ییٚلہِ ہیوٗوٕے بیٚندٮ۪کھ تیٚلہِ ہاو ترٮ۪کھ ناروِ سِنٛدِ بہٕ کرٕ ہا اتھ طریٖقتٕچ وضاحت مگر ٲسِن یہِ أتھی بہرحال چھُ میٖر ونان دپان سپٕنۍ آزاد ویسی تِم ہسا گٔے آزاد تِہنٛز زندگی چھِ پتہٕ بدلہٕ پٲٹھۍ آسان چھِنہٕ حظ ونان دپان زندگی زندہ دلوں کا نام ہے مردہ دل کیا خاک جیتے ہیں یُس دوس ہتہِ لٹہِ موٗد ییٚمِس باغس سۭتۍ تہِ اوس پن گٔنڈِتھ زنانہِ سۭتۍ تہِ اوس پن گٔنڈِتھ دُنہِکِس مالس سۭتۍ تہِ اوس پن گٔنڈِتھ نوکری سۭتۍ تہِ اوس پن گٔنڈِتھ عزتس سۭتۍ اوس پن گٔنڈِتھ غروٗرس سۭتۍ اوس پن گٔنڈِتھ قمیٖضدارس سۭتۍ اوس پن گٔنڈِتھ أمِس چھِ بِچٲرِس پتہ آزٲدی کیٛاہ گٔے آزٲدی کتھ چیٖزس چھُ ناو یہِ کیٛاہ میٖر ونان دپان سپٕنۍ آزاد ویسی کیٛاہ گٔے آزٲدی تِمن نِش چھُنہٕ ذوالجلالس ورٲے کِہیٖنۍ آسان باقٕے چھِ تِم سورُے ایٖزی زانان صرف تٔمۍ سٕنٛز ذوالجلٲلی بس تٔتھۍ چھِ آسان تِم پونٛپہٕ سٕنٛدۍ پٲٹھۍ کتھ کران تِمو ہیوٚت پانسٕے داد آنہِ فرہاد ویسی دوٚیِم لاین چھِ میٖر ونان دپان تِمو ہیوٚتُس اوس پانس داد یِتھ کٔنۍ فرہادن کۄہ کھوٚن کُس کۄہ کھوٚنُن یِہوے کۄہ ییٚمِچ مِثال چھِ نٮ۪برٕ ہُمہِ پہاڑٕچ وہاڑٕچ چھُنہٕ ؤنِتھ کینٛہہ سُہ چھُ ایٚگزامپلٕے یوت أتی چھِ شیٖریٖن تہِ پوٗشِد تہٕ زیٖنِن شیٖریٖن تٔمۍ فرہادن زیٖنۍ شیٖریٖن بٔلکہِ عرفانَے ہاے ویٚژھ بہٕ تس سۭتۍ فونٕے لاگہٕ تازٕ یارانَے عبدالوہاب خار رحمتہ اللہ علیہ یہِ چھُ ووٚنمُت تِمو سُہ بٲتھ اکھ کہِ دیوانہٕ کٔرنس تارِ زُلفہٕ شنایش نالانَے تٔتھۍ منٛز تٔمۍ فرہادن زیٖنۍ شیٖریٖن مُلکہِ ایٖرانَے ییٚتہِ زیٖنِن شیٖریٖن شیٖریٖن کیٛاہ گٔے تہٕ بہرحال پننِس رۄبرس گژھِ پرٛژھُن شیٖریٖن کیٛاہ چھُ تہٕ تِتھٕے کٔنۍ چھِ میٖر تہِ سمجھاوان اَسہِ دپان آنہِ فرہاد ویسے یِتھ کٔنۍ سۄ فرہادن شیٖریٖن أنۍ زیٖنِتھ یِتھٕے کٔنۍ سۄ ہیوٚت تِمو پانسٕے داد پننِسٕے پانس نٮ۪برٕ نسا سنے تِم کُنہِ تِکیٛازِ سورُے ہسا چھُ ییٚتی پوٗشِد کوٚرمُت ذوالجلالن تہٕ پانس ذوالجلال تہِ چھُ ییٚتی بِہِتھ اتھ چھُ سورُے قرآن گواہ تمام حدیث چھِ ؤرِتھ انسان چھُ میون راز بہٕ چھُس انسان سُنٛد راز بہٕ چھُس انسانس شہرگِنۍ کھۄتہٕ زیادٕ نزدیٖک بلکہِ چھُس أسۍ اندر وفی انفسکم افلا تبصرون ونہن اقرب الیہ من حبل الورید وہو ما کنتم این ما کنتم ییٚتٮ۪تھ ژٕ چھُکھ بہٕ تہِ چھُس تٔتی چھِ آیتہٕ یِژھ آیتہٕ چھِ واریاہ ؤنِتھ ییٚتھۍ پہاڑس ہیوٚتُکھ داد اللہ تعالیٰ سٕنٛدِ یادٕ سۭتۍ چشم تہِ پاک زبان تہِ پاک کن تہِ پاک دل تہِ پاک دٮ۪ماغ تہِ پاک سورُے کینٛہہ پاک تاجدار دو عالم صلی اللہ علیہ وسلمن ہُنٛد مُقدس حدیث چھُ ژٕ نہِ مےٚ زبٲنۍ ہِنٛز تہٕ شرمگٲہٕچ گارنٹی بہٕ دِمے جنتٕچ گارنٹی یہِ تہِ چھِ تِم پاک تھاوان یہِ پاک تھاوُن کیٛاہ گوٚو سۄ چھِ تِمنٕے آسان پتہ تی چھِ میٖر ونان دپان آنہِ فرہاد ویسی یِتھ کٲٹھۍ ہسا فرہادن شیٖریٖن زیٖنۍ یِتھٕے کٔنۍ ہسا چھِ اللہ تعالیٰ سٕنٛدۍ عاشق
أتھۍ پہاڑس داد ہٮ۪وان یِمو کر چشمہٕ پوٗرٕ نم تِمے گٔے سِرس محرم رٔٹِتھ چھِ شیرٕ سُنٛد دم ژٔٹِتھ فولاد وِسوے میٖر چھُ دوٚیمہِ لاینہِ منٛز پتہٕ اتھ مِصرس منٛز ونان دپان یِمو ہسا ووٚد اللہ تعالیٰ سٕنٛدِس یادس منٛز چشمہٕ کرٮ۪کھ نم تِمن چھُ ہمیشہِ آسان زن آب أچھن منٛز یُتھ آسان نم تِہنٛزٕ چشمہٕ یا محبت چو چشمو پتہٕ یتھ مخلوٗقس وٕچھان یا پننِس محبوٗبس کُن آسان محبت چو چشمو وٕچھان یِمو کر چشمہٕ پوٗرٕ نم تِمے گٔے سِرس محرم تِمنٕے ہسا لٔج پتہ یہِ سِر کیٛاہ چھُ اما کیٛاہ چھُ کایناتُک رازا اما کتہِ چھُ سون محبوٗب ذوالجلال بسر کیٛاہ چھِ یہِ کاینات کِتھ کٔنۍ کوٚرُن پٲدٕ آس کتہِ گژھُن کوٚت چھُم تِم چھِ اتھ سِرس بخوٗبی محرم رٔٹِتھ چھِ شیرٕ سُنٛد دم سٕنٛدۍ پٲٹھۍ دم رٔٹِتھ ژٔٹِتھ فولاد ویسوے ژوٚٹُکھ سُہ فولاد یِمو زن ییٚمہِ فولادن اسہِ چھُ رزٕ کرِمٕژ چوکھُر چھُنہٕ کوٚرمُت اسہِ چھُنہٕ یہِ تُکُن دِوان حقس کُن وڑنہٕ کینٛہہ نفس میون چھُے ہوٚستوٗ ہٲونم کم کم بل ساسہٕ منٛز اکھا حبا آسہِ لوٚستوٗ نتہٕ مالہِ ہیٚتِن سٲری تل یہِ فولاد نفس مگر یِمو ژوٚٹ یِمو کوٚر یہِ پاک کتھ دفلہ من تہٕ زکا مُرادس ووت سُہ شخص ییٚمۍ پنُن نفس پاک کوٚر ییٚمہِ سۭتۍ یِم سارے تنابہٕ نفسٕچ ژٔٹِتھ یِم پنٕنۍ ژھٕنِن ژٔٹِتھ یتھ جلال صٲبن ووٚن دوٚپُن یِتھ کٔنۍ مٲنہِ گوٚنڈ گگرس سۭتۍ پن تہٕ أمِس آو موت کیٛازِ أمۍ اوس فنا چیٖزس سۭتۍ پن گوٚنڈمُت یِتھٕے کٔنۍ چھِ اللہ تعالیٰ سٕنٛدۍ عاشق تِم پنٕنۍ ژھٕنان سُہ فولادٕے ژھٕنان ژٔٹِتھ مگر کمہِ سۭتۍ اللہ تعالیٰ سٕنٛدِ یادٕ سۭتۍ تہنٛزِ ذِکرِ سۭتۍ تہنٛزِ فِکرِ سۭتۍ تٔمِس لول برنہٕ سۭتۍ تٔمِس محبت کرنہٕ سۭتۍ پتہٕ چھُ تِمن سُہ گروتھ گژھان أنٛدرٕ سُہ قوت میلان یُتھ تِم ہر کانٛہہ پن چھِ ہٮ۪کان ژٔٹِتھ صرف ذاتِ فاقِ حضرتِ اللہ جل شانہُ اکے پن چھُ تِمن آسان پناہ کھاجوم ست سوس پران اوس اللہُ پانُک معنی زانان گوس پانے اوس بہٕ بہانے ہاو پانہٕ بہٕ کُس گوس تِمن نِش چھُنہٕ آسان أمِس محبوٗبس ورٲے کِہینۍ ژٔٹِتھ فولاد وِسے تِمو چھِ آسان تِم رزٕ ژچمٕژ سارے چلو سدا سلامت روٗزِو اللہ تعالیٰ تھٲینو سلامت یہِ چھُ واریاہ بوٚڑ میٖر سُنٛد کلام اگر بہٕ وٕنکیٚنس نظر دِمہٕ تہٕ سٲرسٕے یہِ گژھِ گٲنٛٹُک ویٖڈیو تہٕ تیوٗت چھُنہٕ مےٚ وٕنکیٚن ٹایم کینٛہہ مےٚ چھُ بۄن حظ نفری پیاران تہٕ اَسہِ چھُ بیٚیِس جایہِ گژھُن تہٕ یِم چھِ أکیاہ آنٛگنس منٛز کران مےٚ الوا الوا تہٕ سدا سلامت روٗزِو کایناتُک رۄب تھٲینو سلامت اَسہِ تہِ ٲسۍزیو اللہ تعالیٰ سٕنٛدِ بارگاہ منٛز رٕتۍ دُعا کرٕنۍ اگر واقعی تۄہہِ باسان چھُ یتھ چنلہِ پٮ۪ٹھ چھِ صحیح کتھ یِوان وننہٕ تیٚلہِ گژھن یِم ویٖڈیو اورٕ یورٕ شیر کرٕنۍ تہٕ بیٚیہِ روٹیٖن بناوٕنۍ ٹٲٹھِس نبیس صلی اللہ علیہ وسلم سُنٛد حدیٖث چھُ شامن شۄنٛگِو سُلی پہم یِنہٕ عشا پٔرتھٕے یوت گژھِ آرام تراونٕچ کوٗشش کرٕنۍ تہٕ بیٚیہِ ییٚمہِ ساتہٕ آرام تراوو وضوٗ کٔرِتھ شۄنٛگُن تمہِ ساتہٕ اللہ تعالیٰ سٕنٛدِ ذِکرِ منٛز روزُن امہِ مُقدس کلمُک ذِکر کران گژھِ انسانس نیٚنٛدٕر پیٚنۍ اگر تورٕ ذِکر چھِ نٲزِل گٔمٕژ مےٚ وَنیٛاو اکہِ دۄہ بب جانن پانہٕ لگیو ؤنِتھ تتھ رویے نازنیٖنس مےٚ دوٚپُس بب جان مےٚ نہ حظ نیٚنٛدرٕے یِوان دوٚپُن ژےٚ چھُے نہٕ شۄنٛگنُے تگان مےٚ کٔر ژھۄپے بہٕ کیٛاہ ونہٕ ہا تٔمِس برونٛٹھ کَنہِ دوٚپُن یارٕ سٕنٛزِ کۄچھِ منٛز گژھِ شۄنٛگُن پتہٕ توٚر مےٚ فِکرِ ییٖژ کال گٔژھِتھ بب جانن کیٛاہ ووٚن یارٕ سٕنٛزِ کۄچھِ منٛز گژھِ شۄنٛگُن تہٕ اگر تۄہہِ نِش تہِ سُہ واتنیٛار چھُ تہٕ یارٕ سٕنٛزِ کۄچھِ منٛز ترٛوو آرام 3 بجے راتھ مُسلسل نیرُن بِستر منٛز نٮ۪بر یہِ یقیٖنی بناوُن اگر کالچن بتہٕ کھیوٚن مٔشِد گژھِ کینٛہہ کٲم تہِ مٔشِد گژھِ مگر یہِ گژھِ نہٕ یہِ 3 بجہِ پٮ۪ٹھ پتہٕ صبح یوٚتامَتھ فرض نٮ۪ماز پرنُک موقعہٕ چھُ واتان تمہِ پتہٕ تہِ گژھِ انسان روزُن اللہ تعالیٰ سٕنٛدِس یادس انٛدر أمِس منناونس انٛدر أمِس زر پار کرنس انٛدر اَسہِ ذِکرِ منٛز اَسہِ فِکرِ منٛز اَسہِ دیانس منٛز یہِ حٲضِر نٲضِر زٲنِتھ أمِس پوپرِنۍ کتھ کرٕنۍ بیٚیہِ ٹٲٹھِس نبیس صلی اللہ علیہ وسلمس پٮ۪ٹھ انہٕ گِرِ درود پرٕنۍ تہٕ انشاء اللہ رحمان بیٚیہِ پنٕنۍ پٲٹھۍ پننہِ زبٲنۍ منٛز دُعا منٛگُن خۄدایہِ ذوالجلالس پننہِ زبٲنۍ منٛز کٲشِر پٲٹھۍ دوٚپُس مےٚ چھُنہٕ ژےٚ ورٲے کانٛہہ چارے مےٚ چھنہٕ ژےٚ ورٲے کانٛہہ شوٗبٕے اگادِ گژھُن یِتھ کٔنۍ شُر چھُ ماجہِ گژھان اگادِ توٚتام چھُس نہٕ چھڑان یوٚتام نہٕ بب چھُس سیوان یوٚتام نہٕ دۄد چھُس چٮ۪وان یِتھٕے کٔنۍ مٲنۍتو یِتھٕے کٔنۍ گژھِ پننِس خۄدایس اگادِ گژھُن دوٚپُس مےٚ نہ حظ چھُ کانٛہہ شوٗب ژےٚ ورٲے بہٕ نہ حظ لگے ژےٚ ورٲے کُنی میٲنۍ حیثیتٕے چھنہٕ ژےٚ ورٲے کُن میون آسُن چھُ چانہِ آسنہٕ سۭتۍ میون دم چھُ چانہِ دمہٕ سۭتۍ تہٕ مےٚ چھُ ژےٚ برونٛٹھ کُن یُن کم زیادٕ گوٚژھُس بہٕ سُرُخ روٗ آسُن ژےٚ برونٛٹھ کَنۍ مےٚ گوٚژھ نہٕ آسُن سِیاہ روے تمہِ ساتہٕ ییٚمہِ ساتہٕ بہٕ ژےٚ برونٛٹھ کَنۍ کھڑا گژھٕ تہٕ کرُن زارا پارا منناوُن کیٛاہ کرُن وۄنۍ تہِ گژھِ پننِس رۄبس وَنُن تِکیٛازِ رۄبس ورٲے چھُنہٕ یہِ کارٕے
طریقہ تو علم چھُنہٕ رہبرس ورٲے گۄڈٕ چھُنہٕ کِہیٖنۍ ییٚتہِ رہبرس ورٲے ییٚلہِ حقیٖقت چو نظرو دِمو سنو حقیٖقت چو نظرو یتھ کایناتس یہِ چھِ سٲرٕے رہبری اکھ چیٖز چھُ بیٚکِس چیٖزس رہبری کران یہِ چھُ تمام رہبری یوت پننِس رہبرس پرٛژھ مےٚ کیاہ چھُ تمہِ ساتہٕ کرُن ضرب آسہِ نا شابندی آسیا ذِکر آسیا کِتھ کٔنۍ آسہِ رقص آسیا کیٛازِ اَڑِ چھِ رقص تہِ تھاوان تہٕ لبٕنۍ کامیٲبی اے میانہِ بنٛدٕ میون محبوٗب فرماوان چون محبوٗب میون محبوٗب ییٚمہِ کایناتُک اَکے محبوٗب چھُ فرماوان دپان کٔرِو کثرت سان میون یاد تہٕ لٔبِو کامیٲبی تہٕ سۄ کامیٲبی چھِ لبٕنۍ تِمے چھِ آزاد پتہٕ گژھان سدا سلامت روٗزِو اَسہِ تہِ ٲسِو رٕتۍ دعا کران اللہ تعالیٰ سٕنٛدِ بارگاہ منٛز تُہنٛدِ خٲطرٕ چھُ رُت دعا کہِ اللہ تعالیٰ رٔنگنو تُہۍ پننِسٕے رنگس منٛز مےٚ سان اے کاینات یہِ خۄدا یہِ سانہِ محبوٗب سانہِ رۄبہٕ قسم چھِ پننہِ ذوالجلٲلی ہُنٛد پننہِ آسنُک پننہِ رحمتُک سٲنۍ دِل پھِر پانس کُن سٲنۍ دِل بدلاو اے دِل بدلاون والہِ سانہِ خۄدایہِ سانٮ۪ن حالن پٮ۪ٹھ کر رحم سانٮ۪ن تمام گُناہن کر مغفرت عالمٕکٮ۪ن بیمارن شفا یِم گرس انٛدر بیمار تِمن سوز غٲبی شفا یِم ہسپتالن انٛدر بیمار تِمن تہِ سوز غٲبی شفا سانٮ۪ن روحٲنی تکلیٖفن سوز شفا سانٮ۪ن جسمٲنی تکلیٖفن سوز شفا تِکیٛازِ چانہِ ارادٕ ورٲے گژھِ نہٕ کینٛہہ یوٚتام نہٕ ژٕ ارادٕ کرکھ یوٚتام نہٕ تتہِ مرضی گژھِ توٚتامتھ چھِ یِم دوا شربس وربس سورُے بیکار سپاہ چھُ چٲنِس اشارس انٛدر چٲنِس رحمس انٛدر ییٚلہِ چون رحم آسہِ تیٚلہِ چھُ ڈاکٹر تہِ میلان ٹایمس پٮ۪ٹھ دوا تہِ میلان ٹایمس پٮ۪ٹھ بیٚیہِ چھُ صحیح دوا میلان یُس اَسہِ ضروٗرت آسہِ تِکیٛازِ دوا اور دعا دونوں ضروٗری ہے دُعاہس چھنہٕ البتہ دوہٕچ ضروٗرت کینٛہہ مگر دواہس چھُ دُعہٕچ ضروٗرت ضروٗری یہِ گژھِ ہیٚچھُن اگر کانٛہہ اللہ تعالیٰ سُنٛد موٗمِن آسہِ نظرومُت آسن پنُن خۄداے أمِس چھنہٕ دوہٕچ ضروٗرت کینٛہہ تِکیٛازِ أمِس چھُ چشمن منٛز آسان سُہ صِفات بوٚرمُت اللہ تعالیٰ ہن تہٕ برونٛٹھ چھُ احسان گژھان یعنی اتہِ چھُ فِکرِ تران دُعاہس چھنہٕ دوہٕچ ضروٗرت کینٛہہ مگر دواہس چھُ ضروٗری دُعہٕچ ضروٗرت کہِ تیٚلہِ کرِ نہٕ یہِ کٲمٕے چلو سدا سلامت روٗزِو اللہ تعالیٰ تھٲیِو سلامت سُہ رٔنگنو پننِسٕے رنگس منٛز آمیٖن سُمہ آمیٖن یا رب العالمیٖن السلام علیکم ورحمتہ اللہ وبرکاتہ فی امان اللہ.